اے وسیم صاحب ہسا وُچھتا سا بہٕ گٔے ویڈیو اکھ وایرل گٔمٕژ گوٗگلہٕ پٮ۪ٹھ بایکر زٕ ٲسۍ چلاوان ایٚکسِڈنٛٹ گوٚمُت سُہ وُچھتا سا صاحب جی سُہ گوٗگلٕچ ویڈیو تُہۍ ونان تۄہہِ خل چھُو ونان اوا صاحب جی تۄہہِ کیاہ باسان چھُ سُہ ویڈیو تتھ منٛز کٕم سٕنٛز غلطی چھِ اگر وٕچھان زٕ بایکہِ آسہٕ تُلٕنۍ پکان ایٚکسِڈنٛٹ گوٚژھ یَوٕے ویڈیو تۄہہِ کیاہ باسان کٕہٕنۍ غلطی چھِ صحت چھِ غلطی کٕہٕنۍ چھِ غلطی ہے صاف صاف پاے چھِ لگان غلطی چھِ شُرٮ۪ن ہٕنٛز تہِ تِم نہٕ آز کل ماننہٕ چھِ مٲلِس ماجہِ ہٕنٛز بیٚیہِ غلطی چھِ مٲلِس ماجہِ ہٕنٛز وننے پرٕژھنے دِوان بایکہٕ ہیٚتھ بایک چھُ دِوان بایک چھِ دِوان تِمن ہیٚتھ کم سے کم تِمن ٲسِو پرٕژھُن تۄہہِ پوٚز ووٚنو حادثہٕ چھُ گوٚمُت بہٕ گٔے غلطی اگر وۄنۍ چھُ شُرٮ۪ن ہٕنٛز تہِ غلطی مٲلِس ماجہِ ہٕنٛز غلطی اگر لوکل انتظامٕچ کتھ کرو تمہِ سۭتۍ تہِ چھِ غلطی تِم چھِنہٕ یہِ مسلہٕ ایٚکشن ویٚکشن کران بہٕ چھُس گُزٲرِش کران ایٚکشن ویٚکشن گژھِ گژھُن تاکہِ باقٕے نوجوان وٕنکیٚس کینٛہہ عورت تہِ ٲسۍ بایکہٕ وایکہٕ چلاوان تہٕ یِم سُدرن یہِ تھوڑا بہت کیاہ وَنان چھان چھُکھ یَتھ عوامَس وٕنکیٚس یِم بایکہٕ نوجوانَس گژھِ وٕنکیٚس پَنُن ہوش کَرُن پَنٕنۍ فِکر کَرٕنۍ بہٕ کَتھ وَتہِ چھُس لوٚگمُت ڈرٛگٕس چھِ کَران وٕنکیٚنَس ٲسۍ چرٕس چٮ۪وان ٲسۍ شراب چٮ۪وان ٲسۍ گاڑِ چلاوان تیز ٲسۍ پَنٕنۍ زوٗچ نہ فِکرا وِکرا کینٛہہ کَران بٔلۍ تھٲومٕژ مٲلۍ ماجہِ آسہِ فِکرا وِکرا سون شُر گژھِ نہٕ کُنہِ حادثہ گژھُن کُنہِ یَتھ اَسہِ مجلِسَس منٛز گژھُن تَتہِ یہِ حادثہ ہُنٛد شِکار گژھِ بٔلۍ چھِ مٲلۍ ماجہِ تھٲومٕژ فِکرا اَسہِ لٲگِتھ ٹٮ۪نشَن اَتھ تھٲومٕژ مٲلِس ماجہِ تُلِتھ اَسہِ چھِنہٕ پَنٕنۍ زوٗچ فِکرا وِکرا کینٛہہ تیز چلاوان گاڑِ بہٕ گٔے گوٚو حادثہٕ وسیٖم صٲب وٕچھو نہ سُہ حادثہٕ گوٚژھ ژےٚ وٕچھو تُہۍ دُنیاہَن وٕچھ کیُتھ حادثہٕ تَتہِ چھُ سُمو وٲلۍ سُنٛد چھُنہٕ تَتہِ کانٛہہ غلطی نَمُک نِشان تَتہِ چھِ سٲرٕے غلطی بایکَر وٲلۍ سٕنٛز دُشوَے بایکَر وٲلِس تیز چلاوان أکۍ سٕنٛز نہ آن سا پاٹ روٚٹ تٔمۍ رانٛگ سایڈ تھوڑا موڈَس پٮ۪ٹھ تٔمۍ سُنٛد گوٚو حادثہٕ شُکُر کٔرِو تَمہِ سۭتۍ گوٚو وسیٖم صٲب سُہ بٔچِتھ گٲڑۍ اگر تھوڑا ہَنا بیٚیہِ لَگہِ ہا زیٖر سُہ گٔے ڈنٛگُن تہٕ آن سا پاٹ آسہِ ہا ڈٮ۪تھ گٔمٕژ بہٕ چھُس گُزٲرِش کَران ژےٚ تہِ وسیٖم صاحب بیٚیہِ چھُس باقٕیَن شُرٮ۪ن تہِ گُزٲرِش کَران یِژھ تیز گاڑِ گژھن نہٕ چلاوٕنۍ اگر چلاوٕنۍ چھِ تیز گاڑِ تھوڑا ہیلمِٹ ویلمِٹ ٲسِو کَلَن تھاوُن لٲگِتھ بٔڑِس ماجہِ چھُس بہٕ گُزٲرِش کَران کَم سے کَم شُرٮ۪ن ٲسِو تھوڑا بہت کَنٹرٛول ہیوٗ کَران چھِنہٕ مانان آزٕکۍ شُرۍ پھِٹیمٕتۍ چھِ مےٚ چھُنہٕ پَتہ چھِنہٕ مانان تۄہہِ تھوڑا بہت زورٕ زَبردستی کٔرِتھ ٲسِو سَمجاوان یِتھ کٔنۍ چھُنہٕ یِتھ کٔنۍ چھُ بہٕ چھُس ایڈمِنِسٹرٛیشَن تہِ گُزٲرِش کَران